یُس آیت اللہ خامنہ ای صٲبُن اکھ ویٖڈیو کلپ وُچھ مےٚ راتھ، یتھ منٛز سُہ ونان چھُ، "مےٚ چھُنہٕ غم، میون ایران گژھِ تباہ، میون گرٕ بار گژھِ تباہ، میٲنۍ جوٲنی گژھِ تباہ، مےٚ چھُنہٕ اَمیُک غم کینٛہہ، تِکیازِ مےٚ چھِ یہِ زندگی یۄس چھم، یہِ چھم رۄب سٕنٛز، یہِ چھم دیٖن خٲطرٕ چھم کٔرمٕژ فدا، یہِ کر تہِ فدا، مےٚ پیٚیہِ یہِ سٲرٕے کَرٕنۍ قۄربان دیٖن خٲطرٕ۔" یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم سُہ حدیث شریف چھُم پٮ۪وان یاد۔ مےٚ چھُنہٕ خوف، مےٚ چھُنہٕ خوف یہِ میٲنۍ اُمت کرِ شرک، لیکن خوف چھُ مےٚ یہِ، یہِ بنہِ دُنیا پرست۔ سُے وجہ چھُ وٕنکیٚنس سعودی عرب چھُ دُنیا پرست بنیومُت۔ یۄس وٕنکیٚنس جنگٕچ صورت حال چھےٚ ایرانس تہٕ اسرائیلس درمیان، دراصل چھُنہٕ یہِ ایرانس تہٕ اسرائیلس درمیان کینٛہہ۔ یہِ چھُ حقس بٲطلس سۭتۍ، یہِ چھُ اسلامس تہٕ اسلام کٮ۪ن دُشمنن پانہٕ ؤنۍ جنگ۔ آ، فرنٹ بظٲہِر اگر ایرانن چھُ نیومُت، لیکن اتھ منٛز چھِ سٲری مُسلمان أسۍ ٹارگیٹ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ امید چھِ تُہۍ سٲلِم ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو پننِس حفظ و امانس منٛز۔ از کرو کتھ یُس وٕنکیٚنس جنگی صورتحال چھِ بنیمٕتۍ ایرانس تہٕ اسرائیلس درمیان۔ آ، وٕنکیٚنس چھُ فرنٹس ہور اسرائیل، لیکن تتھ پتہٕ کِنۍ چھِ تِم سٲلِم اسلامٕکۍ دُشمن۔ اگر یپٲرۍ اسہِ ایران چھُ فرنٹس درٛامُت، لیکن بدقسمتی ہُنٛد عالم چھُ یہِ، تمام مُسلمان چھِنہٕ اتھ پٔتۍ کِنۍ کینٛہہ، تمام مُسلمان چھِنہٕ امہِ خٲطرٕ ساتھ دِنہٕ خٲطرٕ تیار کینٛہہ۔ أڑۍ چھِ سمجھان شاید چھِ یِم شیعہ تہٕ یِمنٕے یوت چھُ کھوٚتمُت یہِ مٹہِ۔ نہ، أسۍ چھِ غٲرن نِش أسۍ اکھ، تِمن نِش چھِ اکھ، اسہِ پزِ ہے روزُن اکھ بٔنِتھ، لیکن غٲر چھِ اسہِ سمجھان اکھ، لیکن افسوسُک مقام چھُ أسۍ چھِنہٕ پانہٕ ؤنۍ اکھ سمجھان اکھ أکِس کینٛہہ۔ اسہِ ہٮ۪کن پانہٕ ؤنۍ خبر کۭتیاہ اختلاف ٲسِتھ، بہٕ چھُس نہٕ دپان تِمن پٮ۪ٹھ چھُ کمپرومایز کرُن، تِم روزن قیامت کِس دمس تام، لیکن اَمیُک مطلب گوٚو نہٕ قطعاً تہِ یہِ کینٛہہ أسۍ بِکھرو، أسۍ گژھو ڈِوایڈ۔ یہِ چھےٚ غٲرن ہٕنٛز اکھ چال۔ تِمو کرنٲے وارٕ وارٕ وقتہٕ وقتہٕ مُسلمانوٕے منٛز تُلِکھ کانٛہہ کانٛہہ، تٔمۍ ؤنۍ کانٛہہ کتھ تِژھ، ییٚمہِ سۭتۍ أسۍ زیادٕ دوٗرے۔ لیکن افسوسُک مقام چھُ، أسۍ چھِنہٕ یِتھٮ۪ن وٕنکیٚن کٮ۪ن حالتن منٛز تہِ چھِنہٕ أسۍ سُدران کینٛہہ، وٕنکیٚن کٮ۪ن حالتن منٛز تہِ چھِنہٕ أسۍ بیدار گژھان کینٛہہ۔ یِم سٲنۍ دیٖنٕکۍ مرکز ٲسۍ سعودی عرب، تُہۍ وٕچھِو تِمو کِم کِم کامہِ کرِ، تِم چھِ یِہِنٛدۍ دوس بٔنِتھ، تِمن چھُ باسان شاید چھِ یِم اسلامٕکۍ دُشمن سٲنۍ دوس، لیکن یہِ کتھ یِن تِم لیکھِتھ، غٲر مُسلِم، اسلامُک دُشمن ہٮ۪کہِ نہٕ زٕہٕنۍ تہِ مُسلمان سُنٛد دوست بٔنِتھ۔ آ، وقتی طور ہیٚکہِ ژےٚ یہِ گلے لگٲیِتھ، تِکیازِ أمِس چھُ چٲنۍ بیٛاکھ جماعت، أمِس چھِ چٲنۍ جماعت کمزور کرٕنۍ۔ یہِ دَپہِ نہ سا بہٕ چھُس ژےٚ سۭتۍ، لیکن چانٮ۪ن باقین باین خلاف چھُ یہِ۔ یہِ چھُ شراکھ لٲگِتھ پکان تۄہہِ۔ وٕنکیٚنس چھُ ژےٚ أکِس بٲیِس شراکھ لٲگِتھ، لیکن پگاہ آسہِ یہِ شراکھ ژےٚ کُن تہِ۔ لیکن وٕنکیٚنس کیٛاہ ضروٗرت ٲس؟ ضروٗرت ٲس یوٗنِٹی ہٕنٛز۔ یہِ أسۍ وٕچھان چھِ، افسوسُک مقام چھُ، جارڈن ہیوٗ یِژھ اسلامک کنٹری، سۄ گٔژھ کرٕنۍ سپورٹ ایرانس، لیکن تتھ برعکس دیُت تٔمۍ ایئر بیس اسرائیلس، لیکن مُسلمانن دیُت نہٕ ساتھ کینٛہہ۔ کُس جواب دِن تِم پگاہ رۄبس نِش؟ مےٚ گوٚو، یُس آیت اللہ خامنہ ای صٲبُن اکھ ویٖڈیو کلپ وُچھ مےٚ راتھ، یتھ منٛز سُہ ونان چھُ، "مےٚ چھُنہٕ غم، میون ایران گژھِ تباہ، میون گرٕ بار گژھِ تباہ، میٲنۍ جوٲنی گژھِ تباہ، مےٚ چھُنہٕ اَمیُک غم کینٛہہ، تِکیازِ مےٚ چھِ یہِ زندگی یۄس چھم، یہِ چھم رۄب سٕنٛز، یہِ چھم دیٖن خٲطرٕ چھم کٔرمٕژ فدا، یہِ کر تہِ فدا، مےٚ پیٚیہِ یہِ سٲرٕے کرٕنۍ قۄربان دیٖن خٲطرٕ۔ یہِ چھُ دیٖنس خلاف وٕنکیٚنس یہِ جنگ، تہٕ بہٕ چھُس یہِ قۄربان کرنہٕ خٲطرٕ تیار، لیکن کمپرومایز کرٕ نہٕ بہٕ کینٛہہ، لیکن اتھ دیٖنس سۭتۍ یِمہٕ نہٕ بہٕ دغا کرنہٕ کینٛہہ۔" یہِ پٮ۪وان چھُم یاد امام حسین علیہ السلام سُنٛد سُہ شہادتُک واقعہ، ییٚمۍ سورُے گرٕ بار پنُن عیال کوٚر فدا امہِ دیٖنہٕ خٲطرٕ، تِکیازِ یہِ دیٖن گوٚژھ نہٕ تِہنٛدٮ۪ن اتھن منٛز لگُن کینٛہہ، یہِ دیٖنٕچ حکوٗمت گوٚژھ نہٕ تِہنٛدٮ۪ن اتھن منٛز لگٕنۍ کینٛہہ، یِم اتھ بدنام کرہن۔ یِتھے کٔنۍ وٕنکیٚنس پزِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس بیدار گژھُن، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پزِ ہُشیار گژھُن، اتھ پٮ۪ٹھ پُر عمل بنُن، اتھ دیٖنس لول کِتھ پٲٹھۍ ہٮ۪کو بٔرِتھ أسۍ۔ بہٕ چھُس نہٕ ونان أسۍ کشمیٖرٕکۍ، أسۍ ہٮ۪کو امہِ خٲطرٕ یِمن سۭتۍ جنگس نیٖرِتھ، نہ، لیکن اکھ جنگ ہٮ۪کو أسۍ کٔرِتھ، سُہ گوٚو سوشل بایکاٹ۔ أسۍ کرو یِہِنٛدۍ پروڈکٹ بایکاٹ، أسۍ چلاوو پننہِ کنٹری، یۄس اَسہِ پنٕنۍ کنٹری انڈیا چھِ، أسۍ کرو اَمیُک آیٹم استعمال۔ اگر کوالٹی منٛز نرم تہِ آسہِ، أسۍ کرو سُہ چیٖز برداشت، لیکن پننہِ کنٹری انڈیہٕکۍ یِم آیٹم چھِ، یِمے کرو استعمال۔ لیکن یِمن غٲرن، یِمن دُشمنِ اسلامن ہُنٛد آیٹم کرو نہٕ استعمال کینٛہہ، چاہے سۄ کولڈ ڈرنک چھِ، چاہے جوٗس، کُنہِ تہِ قٕسمُک کانٛہہ تہِ پاکیٹ، کانٛہہ تہِ آیٹم یُس چھُ یِمن غٲرن لُکَن ہُنٛد، سُہ کَرو نہٕ کَتَن تہِ استعمال۔ أسۍ کَرو کٲم، أسۍ کَرو پنٛنہِ کنٹری، یۄس چھِ پَنٕنۍ کنٹری اِنڈیا، اَمِکۍ آیٹم کَرو أسۍ استعمال، اَمِکۍ پرٛوڈَکٹ کَرو أسۍ استعمال، تِم اَنو پنٛنہِ زِندگی منٛز۔ اگر اَسہِ کالٹی منٛز فرق تہِ باسہِ، لیکِن تِم کَرو أسۍ استعمال، لیکِن یِمَن غیرَن ہُنٛد آیٹم کَرو نہٕ أسۍ استعمال کینٛہہ۔ نمبر 2، سُہ گوٚو دُعا کَرو أسۍ اللہ تعالیٰ ہَس کُن، رۄبَس منٛگو، رۄبا، بے شک چھِ أسۍ گۄناہ گار، أسۍ مُسلمان، أسۍ چھِ بِکھریمٕتۍ، پنٛنیو عملو سۭتۍ چھِ اَسہِ پٮ۪ٹھ یِم عذاب، لیکِن رۄبا، ژےٚ چھُے وعدٕ کوٚرمُت سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس سۭتۍ، پنٛنِس ٹٲٹھِس رسول صلی اللہ علیہ وسلمس سۭتۍ، چٲنِس اُمتس پٮ۪ٹھ کرنہٕ بہٕ تِم عذاب یِم مےٚ باقین اُمتن پٮ۪ٹھ کٔرۍ۔ رۄبا، تٔمۍ سٕے نبی صلی اللہ علیہ وسلم سُنٛد چھُ یہِ سوال، یِمن مُسلمانن کر کامیٲبی عطا۔ اَسہِ چھِ وٕنکیٚنَس فرنٹس پٮ۪ٹھ درٛامُت ایران۔ آ، اَسہِ چھِ بظٲہِر خبر کۭتیٛاہ اختلاف تِمن سۭتۍ، تِمن پٮ۪ٹھ کمپرومایز کرُن چھُنہٕ، أسۍ ہٮ۪کو نہٕ تِمن سۭتۍ کمپرومایز کٔرِتھ تِمن معاملن منٛز کینٛہہ، لیکِن وٕنکیٚنَس چھِ اَسہِ تِم درٛامٕتۍ اَسہِ برٛونٛہہ کُن۔ رۄبا، تِمن دِ طاقت، رۄبا، تِمن دِ ہِمت، رۄبا، تِمن کر طاقت عطا، تِمن کر فتح عطا، تِمن دِ ہِمت، تِمن دِ برداشت، تِمن دِ صبر۔ رۄبا، تمام مُسلمان کَرُکھ کامیاب۔ یِہوٚے دُعا ہٮ۪کو أسۍ کٔرِتھ، باقٕے ہٮ۪کو نہٕ أسۍ زیادٕ کٔرِتھ کِہیٖنۍ۔ باقٕے اگر یَتھ وَننَس منٛز کینٛہہ غلطی آسہِ گٔمٕژ، بہٕ چھُس تَتھ معٲفی منٛگان۔ تہٕ باقٕے ویٖڈیو کٔرۍزیو اَتھ زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ سٲری گژھن بیدار۔ وٕنکیٚنَس یِم پانہٕ ؤنۍ اَسہِ اختلاف چھِ بَناوان شیعہ سُنی، تہٕ أسۍ چھِ سَمجھان شاید چھِ یہِ شیعن جنگ، تہٕ أسۍ چھِنہٕ کینٛہہ۔ نہ، یاد تھٲیِو، کینٛہہ دۄہ برونٛٹھٕے سون فلسطیٖن، یِم تَتہِ سُنی مُسلمان، یِہوٚے چھےٚ سُہ کنٹری ایران، ییٚمۍ تَتھ بارَس منٛز ہمیشہِ آواز تُج، یُس نہٕ ژھۄپہٕ کٔرِتھ روٗد کینٛہہ۔ تُرکی ہِش کنٹری، ییٚمۍ تُرکی انقلاب چھُ اوٚنمُت پَتھ کُن، یَتھ تُرکی منٛز تِم تِم مُسلمان لیڈر چھِ درٛامٕتۍ، یِمو یا اسلام خٲطرٕ کۭژاہ کامہِ چھےٚ کَرِمَژٕ، کۭژاہ قابلِ تعریٖف کامہِ چھےٚ کَرِمَژٕ۔ لیکِن وٕنکیٚنَس ییٚلہِ أسۍ وٕچھان چھِ، یِم چھِ بالکل، یِم چھِ لِبرل مُسلمان بٔنِتھ وٕنکیٚنَس پَنٕنۍ زِندگی گُزاران۔ لیکن یاد رکھو، اللہ کے سامنے جواب دینا ہے، ایک دن آپ سے پوچھا جائے گا۔ اگر فلٲنۍ مُسلمان تکلیٖفَس منٛز اوس، سُہ اوس کانٛہہ پَنٕنۍ زِندگی عٲش و آرام سان گُزاران؟ سعودی عربُک چھُ یِہوٚے حالٕے۔ تَتہِ گژھن یِم چیٖز، تَتہِ گژھن تِم واریاہ، یہِ تِم وٕنکیٚنَس حرکت چھِ کران، شراب اڈے کھولے جاتے ہیں، وہاں پر ڈانس، فلمیں، وہاں پر کیا کچھ نہیں کیا جا رہا، وہاں پر یہ سب ہو جائے گا۔ یُس رسول اللہ صلی اللہ علیہ وسلمو فرمومُت اوس حدیث شریف، مےٚ چھُنہٕ غم میٲنۍ اُمت کرِ شرک، نہ، مےٚ چھُنہٕ اَمہِ چیٖزُک غم کینٛہہ، مےٚ چھُ غم یہِ بَنہِ دُنیا پرست۔ لیکن أسۍ ییٚلہِ وٕنکیٚنَس تمام اوور آل چھِ سٲری مُسلمان اَتھ منٛز مُلوث، لیکن یُس یہِ سعودی عربُک حال چھُ وٕچھان، تِم چھِ بالکل اَتھ معاملَس منٛز غرق، تِم چھِ پوٗرٕ پٲٹھۍ اَتھ معاملَس منٛز غرق، تِمَن چھُنہٕ بالکلٕے یہِ ہوش حواسٕے، تِم چھِ بالکل مست، تِم چھِ یِہوٚے، تُہۍ ؤنِو زِندٕ لاشہِ چھِ تِم بَنیمژٕ، تِمَن چھُنہٕ یہِ احساسٕے اَکھ مُسلمانٕے ترسان چھِ سعودی عرب کَرِ نا کَتھ، نَتہٕ اوس سُہ وٕنکیٚنَس سٲنۍ دیٖنٕکۍ مرکز اوس سُہ۔ اگر تِم کَرٕہَن کَتھ تہٕ تِمَن سۭتۍ نیرٕہَن تمام کنٹری، تِمَن سۭتۍ گژھو أسۍ اَکھ بٔنِتھ تہٕ أسۍ نیرہو دُنیاہَس نِش۔ ییٚلہِ وٕنکیٚنَس أسۍ ییٖژ کنٹری چھِ، ییٖژ آبٲدی چھِ مُسلمانَن نِش، اگر تِم اَکھ بٔنِتھ نیرہَن برونٛہہ کُن، فرنٹ نِہَن تِم، تہٕ وٕچھزیو مُسلمان نہ گژھِ ہے ناکام۔ لیکن افسوٗس چھُ، تِم چھِ بالکل یِمو چیٖزو نِش، تِم چھِ بالکل شٔنگِتھ، تِمَن چھُنہٕ یہِ غمٕے، تِمَن چھُنہٕ باسٲنی اَسہِ چھِ، مطلب، یہِ چیٖز چھِ اَسہِ پٮ۪ٹھ فرض، تِمَن چھُنہٕ اَمہِ چیٖزُک احساسٕے اَسہِ پَزِ کَرٕنۍ کَتھ۔ تہٕ خٲر، أسۍ چھِنہٕ تِمَن محتاج کینٛہہ، أسۍ چھِ پنٛنہِ رۄبَس محتاج۔ أسۍ کَرو تٔمۍ سٕے کُن دُعا، رۄبا، اَسہِ کَر عزت تہٕ ذلت نِش دِ نجات، مُسلمانَن دِ عزت جاے جاے، مُسلمانَن دِ فتح۔ وآخر دعوانا أن الحمد